نجاست کا چھون نجاست چھون تت گندگی یم نش بچن فرض سا گندگی یم نش بچن فرض اگر یہ جسمس یا لباس یا بدل کن لگے تو سا نجاست سا گندگی زائد کریں مسلمانس لازمی تو ضروری تکیاز یہ گندگی عبادت یعنی مثال کے طور پر نماز یا باقی یہ عبادت تمن ادا کرنس مز مانے تو رکاوٹ بن امی موجوب ضروری ام نجاست نش پن پان دور تھا اس کے صورت اللہ تعالیٰ فرمان صورت المدثرس من سور نمبر 67 آیت نمبر 4 من وثیابک فطہر اے نبی صلی اللہ علیہ وسلم تو تھے پنی پلو پاک گو پاک پلو تھان حکم سورب بیان کر ام پچ بیاہ کا سوال سانہ خطر یہ زان کہ نجاست کم قسم نجاست یہ زن نجاس کس موجود آسنس تو موجود نہ آسنس مطابق بنیادی زسم یہ گو نجاست حصی بی گو نجاست حکمی نجاست حصی یت آواز آواز نجاست بنیادی زسم آ گو نجاست حصی یا زن انگلشس من فزیکل فلتھ ون بیا گو نجاست حکمی یتھ ورچوئل فلتھ ون نجاست حصی یعنی فزیکل فلتھ گو سا نجاست یس سینس آرگنو سے محسوس کرن حواس خمساو سے محسوس کرن یس نجاست حواس خمساو سے محسوس کرن ممکن چھ یعنی یمک وجود آیا سے تاکہ دپن نجاست حصی فزیکل فلتھ مثال کے طور پر بوڑ پیشاب لکٹ پیشاب یا تمن جانورن ہن گو تمن جانورن ہن گو یہند ماز کھن حرام چھ یہ گئی مثال نجاست حصی ام پتہ نجاست حکمی یت ورچوئل فلتھ ون ورچوئل فلتھ گئی سا نجاست اس زن وچھن یا یس زن وچھن یا ٹچ کرن چھن ممکن کی سا نجاست یس اس وچھت ہیکو نہ کی یت ٹچ ہیکو کرت کی مگر شریعتن یعنی قرآن و سنتن آسہ تم کس نجس آسن حکم دیتمت شریعتن آس خبر دیتمت کہ سو چیز نجس تہ ناپاک مگر اچھو چھن ہیکن اس وچھت کی ٹچ چھس نہ ہیکن کرت کی مثال کے طور پر تمس شخص سن جسم یم زن پنس بزس سچ سیکچوئل انٹر کورس یعنی آسہ کورمت مگر ون آس غسل کورمت کی تم سن سہ نجاست ناپاکی چھن اتھی یون کی بظاہر چھن تمس کہیں ناپاکی لڑت مگر شریعتن چھ بیان کورمت یس شخص یت ہیون شخص یس زن چھ یہ نجس اس لیے ام قسم نجاست دپو نجاست حکمی ام پتہ وی بیاکھ سوال یہ کہ شریعتس من کم کم چیز تم یم زن وی نجس یم زن یمن زن شریعتن نجس قرار دیتمت تت من اکھ چیز اسلامی شریعتن یم چیز نجس ناپاک قرار دیتمت تت من اکھ گوڈنک اکھ سہ گو انسان سن بوڑ پیشاب تو لکٹ پیشاب انسان سن پیشاب سہ ناپاک تکیاز یہ سا گندگی یم نش بچن حکم آو دن اور شریعتس من اسلامس من یم گندگی نش بچن حکم آو دن تت ماہرین فقہ یعنی جورسٹس نجاست ناو دن نبی صلی اللہ علیہ وسلم فرمو پیشاب نش بچو تکیاز عموماً لکن امی وجہ سے
قبر ہند عذاب یون دن اس لیے تور اس امس فکر اخ یہ نجس تو ناپا دم اتھے کٹ مزی ودی تو منی مزی تو ودی انسان ہند مرد و خاتون ہند پرائیویٹ پارٹزو کے ذریعے تم فلوڈز وائٹ فلوڈز آسن یم زن یعنی ناپاک یوتان زن تعلق منی ہند تر متعلق مسلمان ہند سکالر ہند اختلاف کی دپان یہ پاک کی دپان ناپاک امیک ڈسکشن تھو اتنے سہ ون انشاء اللہ تفصیل سان کن سات برو کن تو حضرت یہ زن مزید یہ کت و مزید دپان تس فلوڈس وائٹ فلوڈس اس زن اکس یعنی اس زن شخصس یعنی جنسی خواہش خیال ان پت یا جنسی عمل من شریک گھن کے دوران فور پلیس دوران نیران تک دپان مزید اور امیک حکم چھل حضرت مقداد رضی اللہ عنہ نبی صلی اللہ علیہ وسلم سوال کرن علی رضی اللہ عنہ اس متعلق کہ تمن سے یہ مسئلہ ات مزید ہن مسئلہ ام پر سے نبی صلی اللہ علیہ وسلم تمن جواب دیوان تمن پائز پنی شرمگاہ چھلن پنی شرمگاہ چھلن گو ام سے تمن آو ون شرمگاہ چھلن ام سے طور فکر یہ مزید سے ناپا امی موجب آو ون شرمگاہ چھلن اتھے کٹ بیاکھ ودی ودی دپان تک وائٹ فلوڈس اس پیشابس دوران یعنی شرمگاہ کی نیران تک دپان ودی اور یہ دنوئی چیز مزید تو ودی یہ دنوئی چیز نجس یہندس نجس آسنس متعلق تمام فقہا مسلم جورسٹن ہند اتفاق ام پہ بیاکھ اک چیز سہ حیز حیزک مینسٹرل بلڈ اس زن سہ یعنی ناپاک تو نجس چیز اللہ تعالیٰ فرما ویس الون کیا ونا تھی اللہ تعالیٰ فرما ویس الون عن المحیض یم تی اے نبی صلی اللہ علیہ وسلم پرسن حیزس متعلق حیز کیا شو تھی ون قول تھی ون ہوا ازن یہ حیز اخ گندگی فاعتزل النساء تھی روزو ات حیزس من نساء خاتون نش الگ فی المحیض ات حیزس من ولا تقربوهن یمن نزدیک تم گھو کیت یت ہورن یتس کالس یعنی پاک گھن یہ سورۃ البقرہ سورۃ نمبر زٕ آیت نمبر زٕ ہتھ زٕتووُہس من اچھا یعنی مراد اتنس نزدیک گھن مراد یعنی جنسی تعلق قائم کر سیکچوئل انٹرکورس اتھے کٹ حضرت اسما بنت ابی بکر رضی اللہ عنہا بیان کرن کہ نبی صلی اللہ علیہ وسلم فرمو تت پلوس یت زن حیزو خون لگہ تت متعلق فرمو تت اسو گڈ رگڑ دیوان تم پت اسو آبس سے یعنی آب تراون تت آب مر دیوان اور تم پت اسو بی آب تراون اور پت اسو نماز ات مز پڑھ البتہ فرمو اگر ام پت تہ یہ چھلن پت تہ کی نشانات باقی روزن تت چھن کان حرج کی تکیاز نبی صلی اللہ علیہ وسلم فرمو حضرت خولا بنت یسار رضی اللہ عنہ فرمو ہے تہند خاطر صرف آبی کافی امیک نشان ہیکن تو کان نقصان واتنائی نقصان دیت کی یعنی اگر چھلن پت کان نشان روز تم سے چھن کان مسئلہ کی گو یہ حیزک خون یزن چھ یہ چھ ناپا نجس اتھے کہ چھ خون سن لعاب اس خون چھو ام سن لعاب اسک لعاب یعنی اگر خون خون سن لعاب برتن اس زن بان چھو ات مز لگے تمیک حکم تو چھو چھلن تکیاز سچ چھو ناپا تکیاز نبی صلی اللہ علیہ وسلم فرمو اذا ولد القلب فی اناء احدکم یم سات تہندس بانس مز خون اس ترائے
پھل یورک ہو فرموک سو تس بانس من کیا تھا سو سنو تھا ول یغسل ہو سب امرلا اولا ہن نبی ترا او اخرا ہن نبی ترا اور پت چھل ہن یہ بان سٹ لگ گڈ نک لگ چھل ہن میس یا بیس روایت من لاسٹ لگ چھل ہن میس اور تم پتہ اگر کان شخص سو بان استعمال کرن تس کان ہرج تم سو کان گنا گو ام سی چھلن حکم دی یہ اس متعلق اے تیل دین یلے یعنی یہ ناپاک ہے اس لیے یہ تو یار ہون سن اس لعاب یہ چھو ناپاک یاد تھاون یہ کہ اسلام اس مز یس تے کان چیز حرام چھو اومد دن حرام چھو اومد بیان کرن یس تے کان چیز حرام ضروری چھو کیا سو چیز ہے نجس ناپاک البتہ یس تہ چیز اسلامس من نجس تہ ناپاک چھ سہ حرام تہ ضرور تمیک کھیون چون چھ حرام تہ ضرور یہ طور ٹھیک ہے مثال کے طور پر اسلامس من چھ وین تمام تقریبا علماء اتفاق سگریٹ چون چھ حرام مگر اگر کنس سگریٹ لگ پلوس کن یا اتھس کن کیا تمہ چھ اتھ چھلن ضروری نہ ضروری چھ کی تکیاز سگریٹ چھ حرام مگر نجس تہ ناپاک چھ کی اتھے کہ سود پونس حرام ناجائز مگر کیا ناپاک چھ نہ ناپاک چھ یہ دوپ اس پرتھ کان حرام چیز چھ نجس تہ ناپاک آسن کی مگر پرتھ کان نجس تہ ناپاک چیز چھ حرام آسن یہ چھ خاص و عامچ مثال یعنی مثال کی یتھ کٹھ زن اس پرتھ کان پرنسپل چھ ٹیچر مگر پرتھ کان ٹیچر چھ پرنسپل کی اتھے کٹھ کتھ کان نجس چیز چھ حرام ضرور ناپاک چیز چھ حرام ضرور کھیون چون مگر پرتھ کان حرام چیز چھ نجس تہ ناپاک آسن یا اتھے کٹھ ہیکو یتھ کٹھ سمجھت ہون سند یہ بریڈ سند ماز کھیون چھ حرام مگر اگر تم سند جسم اگر سو جسمس کن لگہ کیا سا چھلن ضروری نہ سہ چھ چھلن ضروری کی تاز سہ حرام مگر نجس چھ کی نجس مثال چھ پیشاب بوڑ پیشاب لکٹ پیشاب وغیرہ یہ حرام تو یہ چیز تم یم زن کیا حرام ام پتہ چھ سوال یہ کہ اگر یہ چیز حرام چھ اگر یہ چیز نجس چھ ام نجاست نش کت کٹ ہیکو اس وی ناپتی حاصل کرت مے باسن سہ کرو صبحس تو ات متعلق اگر کنس سوال اس کی آئیں سو کریں تو بیان